یِم کَتِکۍ لٔڑکَے، بۄنہٕ گامِکۍ لٔڑکَے، یِم کھٮ۪وان ہوٗنۍ ماز بَلایے، سنگم چڑھایے پیٹھ۔ ہاے میانہِ خۄداے، سونٛچان ٲسٕس، گژھٕ ہا أمِس کورِ پننہِ نِش، مگر تِمن تہِ چھُنہ تاوان تتہِ، تِمن تہِ کتہِ چھُ وسان ہوٹل ماز ورٲے۔ گژھِ ہا اِنسان تور، خبر کیٛاہ پتہ کیٛاہ بلاے چھُ دِوان تِم۔ اس لیے چھُ پانہٕ گرے بِہُن۔ پٮ۪ٹھٕ کیبِن چھُ یتھ روٗد تہِ وسان خطرناک آیس پٮ۪ٹھ۔ مےٚ چھُ باسان یتھ ما کھسہِ سہلاب۔ یِمن کۄلن وۄلن تہِ چھُ خطرناک آیہِ پٲٹھۍ آب ہُریومُت واریاہ۔ أتھۍ کیبِن چھُ اَسہِ دٔریاو بٔٹھسٕے پٮ۪ٹھ بسان۔ وۄنۍ گوٚژھ کرُن خۄداے رحم۔ ہتو جمشید صٲبہ، بہٕ ہاو ٲسٕس سونٛچان نہ، آب ہو چھُ ہُریومُت واریاہ، پٮ۪ٹھٕ ہاو چھُ روٗد تہِ وسان غلبہٕ۔ خۄداے کٔرِن رحم، اگر بیٚیہِ 2-4 گٲنٛٹن یُتھُے روٗد پیٚیہِ، اہنُو، أسے جایہِ کٕنس تام واتہِ آب۔ ژٕ چھُکھ نا وٕچھان آب کوٗتاہ چھُ ہُریومُت؟ أسۍ کرو نا کٲم، أسۍ ہو تُلہوکھ یِم شُرۍ، أسۍ ہو گژھو مالیُن۔ وۄتھٕ، تِمن ہو تھوٚو مےٚ فون کٔرِتھ، تِمو دوٚپ، "کینٛہہ چھُنہٕ پرواے، ؤلِو یِیِو تُہۍ آرام سان۔" اہنُو، پتہٕ زن ہُریو غلبہٕ آب تہٕ پتہٕ گژھن وتہٕ پتہٕ بنٛد، پتہٕ کوٚت گژھو أسۍ؟ ہتے گُلشنہ، کینٛہہ ناے چھُنہٕ۔ ییٚلہِ اِنسانس موت چھُ آسان ووتمُتُے، أمِس ناے چھُ پتہٕ کٕہٕنۍ تہِ چارٕ لگان مرنس۔ وۄنۍ ییٚلہِ رۄبن آسہِ تھوٚمُت تہٕ اتھ کیٛاہ ہے کرو؟ کینٛہہ ناے چھُنہٕ پرواے، وَلے خۄدایے کرِ سہلٕے۔ ژٕ چھکھ دپان بہٕ ژھٕنن ییٚتٮ۪ن پنُن مول موج دٲرِتھ تہٕ أسۍ ژھٕنو مالیُن وۄٹھ کٔڑِتھ ٹٔکھ۔ اہن، یہِ ناے چھُنہٕ جان گژھان۔ وَلے یہِ بنہِ تہِ ہے بنہِ سارنٕے۔ وٕچھوے کوٚت واتہِ وقت تہِ۔ اہن، یتھے لوٚگ یِہوے دورِ ہیوٗ کرنہِ۔ کینٛہہ ناے چھُنہٕ پرواے، خۄدایے کرِ پننُے رحم۔ أسے چھُ اَسہِ آسان گامہٕ کٮ۪ن ٹینشن بلاے۔ وۄنۍ کیٛاہ کرو، لگہِ تمہِ دۄہ تہِ بناو جاے، ییٚلہِ نہٕ کُنہِ جایہِ وتھ تہِ آسہِ جاے بناونس، پتہٕ بناو ییٚتی دٔریابس نزدیٖکھٕے۔ اتھے چھُ کھوٚتمُت واریاہ ہیوٚر آب تہٕ ولہٕ وٕچھو کیٛاہ کرِ پروردگار۔ ییٚتٮ۪ن ہمساے ومساے چھِ، وٕچھو یِم تہِ کیٛاہ سونٛچن، أسۍ تہِ کرو تی۔ وۄنۍ کتے ژلو أسۍ زٕے بٲژ، بیٚیہِ تُلوکھ شُرۍ تہٕ یِم ژھٕنوکھ ییٚتہِ دٲرِتھ۔ نو وٕچھان چھُکھ نا ژٕ کیٛاہ چھُ پتہٕ گژھان؟ وۄنۍ کتیو بیٚہمو أسۍ پننِس زُوس ییٚتٮ۪ن تماشہٕ وٕچھنہِ؟ أسۍ ہو گژھو وۄنۍ، اگر یِمن تہِ یُن آسہِ، ادٕ ییٖتن، یِمن چھا کانٛہہ رُکاوان؟ ییٚلہِ یِمن باسہِ، ییٖتن یِم تہِ، گژھو سٲری۔ اہن، خۄداے کٔرِن رحم، منٛزن لوگُن زیادٕ زیادٕ روٗد، پتہٕ کوٚت گژھو أسۍ تمہِ ساتہٕ؟ ہتے گُلشنہ، کینٛہہ ناے چھُ، خۄدایے کرِ پننُے فضل۔ مہٕ ہےٚ ژٕ کانٛہہ ٹینشن، نیرِ کرِ ژٕ کٲمہ أنٛدرٕ کنہِ۔ ژٕ ہے چھکھ زیادٕ کھوژان۔ وَلے بہٕ ہے وٕچھِ یہِ موج تہِ کیٛاہ وَنہِ نہ۔ بہٕ ہے کرٕ أمِس سۭتۍ کتھ۔ تہٕ أسۍ ما منٛدچھو تور گژھنس بٲژ پانٛژھ شےٚ۔ آزے کُنہِ جایہِ 2-4 دۄہن بیٚہوان پوٚژھ، تِہنٛدٮ۪ن گرِکٮ۪ن تفریٖق تہٕ ٹینشن وۄتھان بیوٗٹھ وۄنۍ ییٚتہِ۔ آز چھےٚ کم لاگت، آز چھےٚ کم خرچہٕ لگان انسانن تہِ۔ اکھ تفریٖقہ چھےٚ۔ وَلے کینٛہہ ناے چھُنہٕ، وٕچھو کیٛاہ کرن یِم ہمساے ومساے تہِ ییٚتٮ۪ن، أسۍ تہِ ہے کرو تی۔ اہنہِ، وۄنۍ کتہِ چھُ أسی ہوت ییٚتٮ۪ن بسان تہٕ حالہ ہے کرِ میون خۄداے دوٚرُے، مہٕ ہےٚ ژٕ کانٛہہ ٹینشن۔ غنیہ، چھُنہ سہلہ؟ بہٕ کرے کٲم، بہٕ والے کٲنۍ پٮ۪ٹھ رُہنہٕ پھوٚلہ اکھ نہ، بہٕ ترٛاوے أتھۍ مرژٕوانٛگن، بہٕ تَلے تام رُہنہٕ پھوٚلہ۔ بیٚیہِ ژیٹے بہٕ مرژٕوانٛگنہٕ۔ اَتے کیٛاہ چھُ پتہٕ نیٚنٛدٕر پٮ۪وان؟ کینٛہہ مت وَن تہٕ۔ آرامہ چھُ اِنسانَس یِوان، ییٚلہِ اِنسان ژیٚٹِنۍ رَژھا چھُنہ کھٮ۪وان، اَتے کیٛاہ چھَس پَتہٕ پٮ۪وان نیٚنٛدرِ ہَنا تہِ۔ بیٚیہِ چھُ یَتھ رُدَس تہِ مَزٕ یِوان یِم ژیٚٹِنۍ کھٮ۪نَس۔ وۄنۍ وَنہٕ ہاو أمِس گُلشَنَس تہٕ تیٚلہِ چھُ اِنسانَس کھیوٚنُے ہوت۔ بہٕ ہاو کَرَے پانَے نہٕ، بہٕ ہا بَناوَے پانَے ژیٚٹِنۍ۔ خبر سُہ وۄکھُل کَتہِ چھُ؟ سُہ چھُ غٲبٕے۔ وۄنۍ ییٚلہِ نہٕ ژیٹان تہِ ٲسۍ، تِمَے نیامژٕ گٔیے۔ تِم ٲسۍ برونٛٹھٕے۔ ہتے ساجہ، لُکھ کران خۄداے خۄداے۔ ژٕ چھکھ دپان بہٕ بناو گنڈٕ ژیٚٹِنۍ تہٕ مرژٕوانٛگن ژیٚٹِنۍ۔ ہتے اورے دپان لُکھ خۄدایس دوٚر گوٚژھ کرُن۔ یتھے ووت، آبے ووت جایہِ ہٕنٛدِس کٕنس نِش۔ ژٕ چھکھ نَے وٕچھان، اگر بیٚیہِ 2 گٲنٛٹن روٗد پیٚیہِ، آبے لگہِ کٕنس سۭتۍ۔ ییٚتے چھِ نیرنٕچ سبیٖل کرٕنۍ۔ اورٕ درٛاے جایو منٛز لُکھ۔ ژٕ چھکھ دپان وٕنہِ بہٕ بناو مرژٕوانٛگن ژیٚٹِنۍ تہٕ گنٛڈٕ ژیٚٹِنۍ۔ ہاے میانہِ خۄداے، ییٚتہِ نہٕ مرنس کُنہِ جایہِ وتھ، ژٕ بناوتھا مرژٕوانٛگن ژیٚٹِنۍ۔ ہتو تھاو تو وۄنۍ۔ خبر تۄہہِ کیٛازِ چھُو یہِ زُو زیادٕ ٹوٹھ؟ سمجھٕے چھُنہٕ مےٚ یِوان۔ نو وۄنۍ ییٚلہِ اِنسانس چھُ آسان ووتمُت تہٕ پتہٕ کیٛاہ کرہوس؟ گۄڈٕ دیٖتن خۄداے سارنٕے زیٹھ وُمبٕر، بیٚیہِ دیٖتن مےٚ تہِ۔ مےٚ تہِ ہاو چھُ پنُن زُو ٹوٹھ۔ اہن گژھو کٕہٕنٛدٮ۪ن گرن، ییٚتے پننٮ۪نٕے گرن منٛز ژھٕنن پننی کٔڑِتھ۔ وۄنۍ کتہِ ویپو أسۍ، لگیو بلاے لُکہٕ گرن۔ اس لیے اگر مرٕ تہِ پننِسٕے گرس منٛز، مگر لُکہٕ ہٕنٛدِس گرس منٛز گژھے نہٕ بہٕ کینٛہہ۔ گژھٕ ہا أمِس کورِ نِش۔ اگر اِنسان 2-4 دۄہن چھُ بیٚہوان تہٕ بس، 5 دۄہہِ بعد چھُ تٔمۍ سٕنٛدۍ گرِکۍ۔ بیٹھا یہِ ییٚتہِ۔ زن چھِ أمِس ییٚتہِ مٲلۍ سٕنٛدۍ نوکر أسۍ۔ اہن، آز چھےٚ کم خرچہٕ یِوان، اگر کُنہِ جایہِ اِنسان پٲسۍ لٲجی گژھِ۔ یہِ ہا اوس سُے سون پرٛون وقت لگہِ۔ ہتے ادٕ وۄنۍ ساجہ، تمیُک مطلب کیٛاہ گوٚو؟ أسۍ زن نہٕ دی کانٛہہ بیٚہنہٕ تہِ گرٕ۔ أسے گژھو کُنہِ جایہِ، ٹینٹے دِمو، تٔتی بیٚہمو۔ مگر اہنہِ وۄنۍ ما مرو أسۍ پننٮ۪ن أچھن برونٛٹھ کنہِ؟ ییٚتٮ۪ن چھِ توتہِ نیرنٕچ سبیٖل کرٕنۍ۔ یہِ کھٮ۪ن وٮ۪ن لگہِ تہِ تُلو، گژھو ہُکنتھ یُکنتھ، بیٚہمو تٔتۍ۔ تٔتی، تہِ نَے چھُ اورٕ لُکھ پتھرِ پھٔٹمٕتۍ۔ اہنہِ وُنے چھِ لُکن اِنسٲنیت، خاص کر سانہِ کٔشیٖرِ ہِنٛدۍ۔ یِمن چھِ اصل اِنسٲنیت، یِمے دپن ؤلِو بِہِو سارنٕے مکانن منٛز۔ کیٛاہ ہے رووُے ژےٚ؟ ییٖژاہ ہن چھِ مےٚ پننہِ یتھ کٔشیٖرِ پٮ۪ٹھ بھروسہٕ۔ ییٚتے چھِ عام یِوان اکھ أکِس بکار، تیٚلے چھِ پکان یہِ سٲنۍ کٔشیٖر۔ وۄنۍ گوٚو بیٛاکھ چیٖز چھُ ہے، اِنسانس چھِ أنٛدٕرۍ طور کھسنٕے شرارت، مگر تِم چھِ آسان أڑی لُکھ یِمن یہِ شرارت چھے کھسان۔ تِمن چھُ آسان ییٚتھۍ دُنیاہس سۭتۍ مطلب، ٲخرتُک چھُنہٕ تِمن ٹینشن آسان کِہیٖنۍ۔ باقٕے چھِ أڑۍ رٕتۍ اِنسان آسان۔ ہتو غنی ششترا، تِمو ٲسۍ لگیو سانے وقتہٕ تِم نیک اِنسان تہٕ رٕتۍ اِنسان۔ آز ناو چھُے نو ییٚتہِ نَے بیٚنہِ بیٚنہِ پزلہٕ۔ لگہِ بلاے، چھُکھ نہ وٕچھان کیٛاہ چھُ سانہِ کٔشیٖرِ منٛز گژھان؟ یہِ ہا ٲس یہِ سٲنۍ کٔشیٖر جنتُک باغ اکھ۔ مگر یتھ یِم اِنسان چھِنہ بسان، خۄداے کٔرتن تِمن نِش رحم۔ اگر نہٕ خۄداے پننُے فضل کرِ یتھ سانہِ کٔشیٖرِ پٮ۪ٹھ، أسۍ ناو چھنہٕ بتہٕ چٮ۪ن بتھ تہِ کِہیٖنۍ۔ وٕچھان چھُکھ نہ ژٕ، تِم تہِ چھِ یتھ کٔشیٖرِ منٛز اِنسان، یِم اوترٕ تام ٲسۍ ہوٗنۍ ماز کٕنان، سُہ تہِ مُسلمان بوے، ییٚمِس کٕنان سُہ تہِ مُسلمان بوے۔ اہن تلو وۄنۍ کیٛاہ ونکھ ژٕ؟ وٕچھُتھ نہ بیٚنہِ نی بیٚنہِ مٲرِتھ۔ وٕچھان چھُکھ نہ کیٛاہ چھُ سانہِ کٔشیٖرِ منٛز صوٗرتِ حال آز چلان۔ تو مرنس تہِ ناو چھُ وتھ۔ تَے تُلہِ کینٛہہ نَے چھُنہٕ پرواے۔ وَلَے رۄب سونَے کَرِ رحمٕے، رحمٕے کَرِ رۄب سون، کینٛہہ نَے چھُنہٕ پرواے۔ نیرِ وۄنۍ ییٚلہِ ژےٚ شوقا چھی گوٚمُت گنٛڈٕ ژیٚٹنہِ ہُنٛد تہٕ رۄہنہٕ ژیٚٹنہِ ہُنٛد۔ نیرِ گٔے، بناے، یپٲرۍ ووت بَتہٕ ٹایم تہِ نہ، کھٮ۪مو وۄنۍ بَتہٕ پھوٚلہ، ترٛاوو پَتہٕ نِندرِ زۄلہ۔ وٕچھو وۄنۍ ییٚلہِ کَرِ ژیر تامَتھ دوٚر تہٕ کَرِ۔ ییٚلہِ نہٕ وَلَے وٕچھو وۄنۍ کیٛاہ کَرِ رۄب۔ یپٲرۍ وَنیٛاو مےٚ أمِس جمشیٖدَس، ژٕ دِ نیٹَس نظر، یَتھ کیٛاہ دٔلیٖل چھِ۔ تٔمۍ دوٚپ، یَتھ چھُ ہاوان آز روٗد، پگہٕے پٮ۪ٹھ چھُ یَتھ رُت تاپھ۔ وَلَے، اگر پگہٕے پٮ۪ٹھ تاپھٕے کوٚرُن، خۄدایے کَرِ تیٚلہِ رحمٕے، تیٚلے چھُ بچن بتھ۔ اگر پگاہ دۄہس تہِ روٗد لوگُن، تیٚلہِ چھُ ییٚتہِ کنفٲرم ڈیرٕ ڈگ وٹُن تہٕ نیرُن چھُ ییٚمہِ مکان منٛز۔ ہتو ولو وۄنۍ، ییٚلہِ وۄنۍ آسہِ قٕسمتس تہٕ تیٚلہِ کیٛاہ کرِ سون ڈیرٕ ڈگ وٹُن ییٚتہِ؟ ییٚلہِ آسہِ لگہِ نصیٖبس مرُن تہٕ ژٕ کھس تہٕ تیٚلہِ بالہٕ تیہہ گژھ تتے اَنی رۄب وٲلِتھ تہٕ مارِ، ییٚلہِ ووتمُت آسی تقدیٖرس۔ ولو وۄنۍ ییٚلہِ مرو تہِ توتہِ گژھو گنٛڈٕ ژیٚٹِنۍ کھٮ۪تھ، بیٚیہِ رۄہنہٕ ژیٚٹِنۍ۔ توتہِ تھاووس یِم چیٖز زٕ ژور کھٮ۪تھ، پتہٕ اگر گژھو تہِ۔ نہ گۄڈٕ کیٛاہ بُتھ دِمو تٔمِس رۄبس؟ نہ چھُ نٮ۪مازِ سجدہ دِوان، نہ چھُ لگہِ بلاے کُنہِ طرفہٕ ثواب زینان۔ گۄناہن پٮ۪ٹھ چھُ گۄناہ گژھان، کُس بُتھ دِمو تٔمِس رۄبس تہِ؟ وَلو وۄنۍ، تٔمۍ سٕے چھُ سورُے منظوٗر۔ یہِ تٔمِس خۄش چھُ گژھان، تی چھُ گژھان۔ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ أسۍ تام ٲسۍ نٮ۪ماز پرٕنۍ تہٕ سۄ تہِ چھِنہٕ پرنٕے۔ یہِ چھُ وۄنۍ پتہٕے سون مُقدر کیٛاہ آسہِ، چھُ وۄنۍ تٔمۍ۔